ایا کیٛاہ دَپان، یُس وۄنۍ کانٛہہ نوٚو مُلٲزِم لَگہِ، تٔمِس کَڑان گۄڈٕ شاجرَے نَسہٕ۔ نہ، چھُنہ یِمو ووٚنمُت کہِ نَوٮ۪ن مُلٲزمَن نہ سا نِنۍ تیٖتِس کالَس تَنخواہ کِہیٖنۍ، ییٖتِس کالَس نہٕ ویرِفِکیشَن گٔے۔ دَپان سوشَل میٖڈیاہَس تہِ دِن چھانٛٹھ۔ ایا بہٕ چھُس دَپان شُکُر، ژٕ چھُکھ نا سوشَل میٖڈیاہَس پٮ۪ٹھ، نہ دَگان ہے ژےٚ ہَنان تَمے چھانٛٹہٕ سۭتۍ۔ چلو، مےٚ اوس اوٚتام کانٛہہ چانسا باسان چانہِ نوکری ہُنٛد، ہسا ژَٹ تہٕ وۄنۍ کَتھٕے۔ ژٕ لَگَکھ مُصیٖبتَس، مگر نوکری لَگَکھ نہٕ۔ بہرحال ووت ژٕ وَنان اَکھ کَتھ، وَنَے اوپر والا سب دیکھتا ہے۔ مےٚ چھُ یاد پٮ۪وان پَنُن سُہ زمانہٕ، سادٕگی کیٛاہ، سیٚزر کیٛاہ، پَزر کیٛاہ، نوکری کیٛاہ ٲسۍ لَگان نفر، پَیی ٲس نہٕ لَگان۔ آز یہِ ویرِفِکیشن پٮ۪ٹھ یہِ کٔمِس ٲس پَتہ؟ اَسہِ لوٚگ یہِ ہمساے اَکہِ دۄہ نوکری، أمِس لوٚگ دَب۔ 2.5 ؤرین چھِ چٲنۍ ؤرۍ وَپان تَتہِ نوکری کٔرمٕژ تٔمۍ سٕنٛدِ بدلہٕ۔ تہِ کیٛاہ مانُن زانُن اوس۔ یہِ کَتہِ گٔیے ویرِفِکیشن قٕصَے؟ ہسا یہِ ڈوٚل مَزَے سٲرسٕے، بہٕ کیٛاہ وَنَے؟ ہے، تٔمِس جنس گاڈ بٔڈۍ بب سٕنٛدۍ چٲنۍ تِم قٕصہٕ چھِم یاد پٮ۪وان۔ سُہ بِچور تہِ اوس لگان نوکری نہٕ تاونہٕ چٮ۪ن ژۄچَن۔ سُہ اوس شکلہِ تہِ باسان لوٚگمُتُے لۄکچار پٮ۪ٹھ۔ تہٕ خانٛدرٕ پتہٕ لوٚگ سُہ پتہٕ پوٗرٕ پٲٹھی، تَتھ کیٛاہ وَنَے؟ سُہ پٮ۪ٹھ اوس شکلے باسان ویرِفایِڈ نفر، مان ژٕ بلوٗ ٹِک۔ حالانکہِ پانہٕ کَرے نہٕ زانٛہہ کانٛہہ خُرافٲتی چیٖزا، مگر اوٚتنہِ بلاے توٚت لگان، پٮ۪ٹھٕ ٲسۍ پتہٕ توٚت توٚت لاگان۔ ہاے گوٚژھُکھ بٔچھُن، قٕصہٕ تٔمۍ سٕنٛدۍ کۭتیٛاہ وَنَے، واقعہ کۭتیٛاہ وَنَے۔ مگر مےٚ چھُ یاد، یِمن دۄہن چھُ أمِس جنت گار بٔڈۍ ببس خانٛدر ٲسۍ ژھانٛڈان۔ مٔنٛزِم یور گرٕ یِوان، ہے، أمِس لٔڑکس ما چھُ ضوٚرَتھ؟ وۄنۍ ٲسۍ أمۍ سٕے ژھانٛڈان۔ چٲنۍ بٔڈۍ ببن ووٚن گرِکٮ۪ن، دوٚپنکھ، ہے، مےٚ ہسا چھُ پننہِ جایہِ اِرادٕ، یۄس مےٚ خانٛدارِنۍ آسہِ، سۄ گژھِ قدٕ ژھوٚٹ آسٕنۍ۔ کرٛایٹیٖریا ٲسۍ تٔمِس دَپان یہِ مزن۔ گرِکۍ گٔے حٲران پریشان، یہِ کِژھ کتھا ترٛٲو أمۍ بازرس منٛز؟ ساروی ووٚنُس، ہسا ٹھیٖک حظ چھُ، مگر وجہ کیٛاہ چھُ؟ ہسا چون جنت گار بٔڈۍ بب دوٗر اندیش نفر، دٮ۪ماغ ٲسۍ نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ۔ تٔمِس ٲسۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ ٲسِتھ۔ ٹیوٚپ، لالی پاپ۔ چون بٔڈۍ بب ووتُکھ یورٕ کَمہِ تانۍ۔ وۄنۍ گٔے اکھ کتھ وَنو، مُصیٖبت یوٗتاہ لۄکُٹ آسہِ، تیوٗتاہ چھُ جان۔ 93.5 Red FM۔ بجاتے رہو۔